اور میری گزارش رہے گی، ادباً گزارش رہے گی تمام ائمہ حضرات سے، جو خطیب ہے، ان سے میری گزارش رہے گی، جمعہ دۄہ ٲسۍ تو تُہۍ مہربٲنی کٔرِتھ 5 منٹ، ٲخری خطبہٕ برونٛٹھ 5 منٹ ٲسِو تُہۍ ییٚتھۍ پٮ۪ٹھ دِوان درس، چونکہ آپ لوگوں کا بھی فرض بنتا ہے۔ تُہۍ سمجھٲیِو لُکھ، ییٚمہِ آبہٕ سۭتۍ تُہۍ وضوٗ کٔرِتھ چھِو یِوان، سُہ آب ما چھُ گنٛدٕ؟ یہِ آب چھُ نوٗر۔ اگر أسۍ یہِ آب گنٛدٕ کوٚر، پتہٕ کوٚر اَمہِ سۭتۍ وضوٗ، پتہٕ ژاے نماز پرنہِ، وہ نماز قبول ہوگی؟ آپ ان ائمہ حضرات سے میں گزارش کروں گا، آپ لوگوں کو اس حوالے سے بتا دیجیے۔ یہِ چھُ فرض، اَسہِ چھُ وٕنکیٚس قوم بچاوُن۔ أکِس مولوی صٲبَس چھُنہٕ یُتُے یوت، جمعہ دۄہ چھُ ماشاء اللہ 12 بجہِ پٮ۪ٹھٕے تمام جامع مسجدن گژھان دروازٕ یَلہٕ۔ اللہ تعالیٰ تھٲیِن یِم یَلَے۔ مگر تَتہِ یُس درس چھُ، سُہ چھُنہٕ أسۍ رَٹنٕے۔ کیا جمعہ کا پیغام یہی ہے کہ ہم گھروں میں گندگی، ڈائپرز وغیرہ لا کر سڑکوں پہ کھڑا کر دیں گے، سڑکوں پہ ڈالیں گے؟ یہ ہمارے لیے ناسور بن جائے گا۔ یِمن مولوی حضراتن چھُس بہٕ گزٲرِش کران، آپ کو صرف جمعہ پڑھانے کا یہ کام نہیں ہے، یہ آپ کا فریضہ نہیں ہے، آپ کو یہ بھی فرض بنتا ہے۔ تُہۍ کٔرِو کانٛہہ اکھ جمعہ ٲسِو تُہۍ یہِ تہِ کران مقرر زِ آز نیرو أسۍ سٲری نٮ۪ماز پٔرِتھ، فلٲنۍ جایہِ چھُ نالہٕ، فلٲنۍ جایہِ چھُ ناگ، یہِ چھُ گوٚمُت خستہٕ حال، اتھ منٛز چھِ گندگی، یہِ کرو أسۍ دوٗر۔ یہ ان عالموں کا بھی فرض ہے۔ یِمن عٲلمن تہِ چھُ مودبانہ گُزٲرِش زِ رٮ۪تس منٛز کٔرِو تُہۍ اکھ جمعہ مُقرر، یِم زن أنٛدۍ پٔکۍ مسجد شریٖفس أنٛدۍ پٔکۍ یِم زن نالہٕ آسن، تِہنٛز صفٲیی گژھِ رٮ۪تس منٛز اکہِ پھِرِ توتہِ گژھٕنۍ۔ یہ آپ لوگوں کا بھی فرض بنتا ہے، کیونکہ ہمارے پیارے نبی صلی اللہ علیہ وسلم کا فرمان ہے، صفائی آدھا ایمان ہے۔ تو اس ایمان کو حاصل کرنے کے لیے ہمیں تو نکلنا پڑے گا۔ اگر أسۍ اَمی گنٛدٕ آبہٕ سۭتۍ، بہٕ ہٮ۪کہٕ نہٕ ؤنتھٕے کَمہِ سۭتۍ کَرو أسۍ وضوٗ۔ اگر أسۍ اَمی مٔکرِ آبہٕ سۭتۍ وضوٗ کٔرِتھ پَتہٕ مسجد شریٖفَس منٛز نٮ۪ماز پَرنہِ ژاے، تہٕ سۄ نٮ۪ماز کوٚت چھِ؟ یِمَن چھُس بہٕ گُزٲرِش کَران، مودبانہ گُزٲرِش کَران، یِم چیٖز مہ کٔرِو کینٛہہ۔ یہِ چھُ سانہِ سوسایٹی خٲطرٕ، یہِ چھُ سانہِ ماحول خٲطرٕ تبٲہی۔ آج ہمارے ساتھ ایسا ہوگا، کل آپ لوگوں کے بچوں کے ساتھ بھی ایسا ہوگا جو یہ کر رہے ہیں۔ تُہۍ وٕچھِو حالات کیٛاہ چھِ، حالات کٕم چھِ۔ یَتھ نالَس اوس وٕنکیٚس آسان آب، چوٗنٛکہِ جنؤری چھُ چلان، جنؤریَس منٛز اوس ہر طرف شیٖنٕکۍ ڈیر آسان، مگر آز چھُنہٕ کُنہِ جایہِ، کٔشیٖرِ ہٕنٛدٮ۪ن مٲدٲنی علاقَن منٛز چھُنہٕ وٕنہِ تہِ شیٖنٕے پٮ۪وان۔ جنؤری تہِ ہیوٚتُن اختتام سپدُن۔ اللہ تعالیٰ ترٛٲیِن رحمتِ باران، اللہ تعالیٰ ترٛایہِ انشاء اللہ الرحمن، تِکیٛازِ أسی یوتن چھِنہٕ مخلوٗق کینٛہہ دُنیاہَس منٛز۔ دُنیاہَس منٛز چھِ واریاہ تِم تہِ، اللہ تعالیٰ ہَس چھُ پَتہٕ جانوَرَن ہُنٛد تہِ آر یِوان، بے زبانٮ۪ن ہُنٛد تہِ آر یِوان، تِہِنٛدی دۄیہِ خٲر چھِ أسۍ تہِ پَتہٕ رِزق کھٮ۪وان۔ مگر اِنسانَس یُس زَن اشرف المخلوقات آیاو وَننہٕ، تٔمِس چھُنہٕ پنٛنہِ شعوٗرُک چھُنہٕ تٔمِس احساس کینٛہہ۔ اگر اَسہِ احساس آسہِ ہا، تیٚلہِ گژھِ ہا نہٕ اَسہِ سڑکَن پٮ۪ٹھ یِم ڈیر جمع کینٛہہ۔ السلام علیکم ناظریٖن، بڑٕ افسوسُک مُقام چھُ۔ یِتھ چھِ وٕنکیٚس حالات پوٗرٕ جموں کشمیٖرَس منٛز، خاص طور کہِ اگر أسۍ کٔشیٖرِ ہٕنٛز کَتھ کَرو، نہ چھُ روٗد کُنہِ تہٕ نہ چھُ شیٖن کُنہِ۔ تہٕ حالات چھِ تِم، مگر أسۍ تہِ چھِنہٕ پنٛنہِ ہَنہِ باز یِوان کینٛہہ۔ یِمو حالاتو باوجوٗد تہِ چھِنہٕ أسۍ پنٛنٮ۪ن کرتوٗتَن پٮ۪ٹھ ندامت کران کینٛہہ۔ تُہۍ وٕچھِو، وٕنکیٚس چھِ أسۍ ویری ناگ پونٛزوا کٔدٕل یُس زَن چھُ، أتھۍ پٮ۪ٹھ چھِ أسۍ بالکل سڑکہِ پٮ۪ٹھ۔ بہرحال، اَمہِ برونٛہہ تہِ کَرے اَسہِ گُزٲرِش ییٚتہِ کٮ۪ن خلقن زِ یہِ چھُنہٕ زیب گژھان کینٛہہ۔ اگر أسۍ گرن منٛز ژھۄٹھ، غلاظت، گندگی اَنو، پَتہٕ دِمو سڑکن پٮ۪ٹھ دٲرِتھ۔ تُہۍ وٕچھِو، کوٗتاہ چھُ بیٚیہِ گوٚمُت ییٚتٮ۪تھ سون یہِ جمع۔ یہِ وٕچھِو تُہۍ، یورٕ چھُس بہٕ یژھان ہاوُن تۄہہِ، یہِ چھُ مشہوٗر نالہٕ، نالے ساندرن۔ کیمرہ مینس چھُس بہٕ دَپان، تُہۍ ہٲیِو یہِ۔ یہِ چھُ مشہوٗر نالہٕ، نالے ساندرن، تِکیٛازِ یہِ چھُ خۄشِک۔ چوٗنٛکہِ واریاہ کال ہٮ۪تھ چھُ، نہ چھُ روٗدٕے کُنہِ، نہ چھُ شیٖنہٕ کُنہِ، تہٕ پیٚیہِ تہِ کَتہِ؟ چوٗنٛکہِ پگاہ گژھِ یِہوٚے ملبہٕ سورُے أتھۍ نالَس منٛز، آب ییٚلہِ اَتھ آسہِ وارٕ کارٕ۔ مگر أسۍ چھِنہٕ سمجھان یہِ کینٛہہ۔ آز چھُ جمعہ تہٕ جمعہُک پیغام اوس یِہوٚے۔ اللہ تعالیٰ چھُ سورہ جمعہس منٛز ٲخری رکوعس منٛز وَنان، تُہۍ ییٚلہِ جمعہٕچ اذان بوٗزِو، تُہۍ گٔژھِو نٮ۪ماز پَرٕنۍ، نٮ۪ماز ادا کٔرِتھ ژھٲنٛڈِو تُہۍ خۄدا صٲبُن فضل۔ تہٕ یِم لُکھ کُس فضل ژھانٛڈن خۄدا صٲبُن؟ تُہۍ وٕچھِو، چاہے ڈایپرن ہٕنٛز کتھ کرو، پالتھیٖنز، یہِ کینٛہہ سا تہِ گندگی چھِ، سُہ چھُ یِوان ییٚتَس یِوان جمع کرنہٕ۔ ییٚتہِ پٮ۪ٹھ چھُس بہٕ گُزٲرِش کران ڈیولپمنٹ اتھارٹی CO ویری ناگ، منسپل کمیٹی ڈیورو ویری ناگ، EO صٲبٕنۍ کتھ کرو، یِمن چھُس بہٕ مودبانہ گُزٲرِش کران، یتھ چھُنہٕ ییٚتَس یِوان بیٚیہِ کانٛہہ چارٕ۔ یہِ چھُ ییٚتَس یِوان اصل جگہ رژھ، اگر أسۍ ییٚتَس یِوان کانٛہہ ویو پوائنٹ اکھ بنایہِ ہن، سُہ روزِ ہا ییٚتَس یِوان بہتر۔ کیونکہ اگر ہم دیکھتے ہیں کہ کشمیر میں جو حالات اس وقت برپا ہوئے ہیں، ہر طرف لوگ یہی گُہار کر رہے ہیں، ہر طرف لوگوں کو بے صبری سے پہلی برف باری کا انتظار ہے، رواں سال کی پہلی برف باری کا لوگوں کو بے صبری سے انتظار ہے۔ لیکن جہاں تک عام لوگوں کی بات ہے، جہاں تک ہمارے کرتوتوں کی بات ہے، کیا ہم اپنی ذمہ داریوں کا احساس رکھتے ہیں؟ کیا ہم اپنی ذمہ داریاں بخوبی نبھاتے ہیں؟ اس وقت ہم موجود ہیں ویری ناگ پونزوا برج جو ہے، پونزوا پل جو ہے، اس کے بالکل پل کے اوپر ہم اس وقت کھڑے ہیں اور یہاں پہ آپ دیکھ سکتے ہیں کس قدر یہاں پہ غلاظت کے ڈھیر جمع ہوئے ہیں۔ یہ لنک روڈ ہے جو ویری ناگ ٹو کوکرناگ لنک کرتا ہے، اور اگر ہم ایڈجوائننگ ولیجز کی بات کریں گے، یہاں پہ پونزوا آتا ہے، بٹہ گنڈ، زملگام، اور یہاں سے چونٹی پورہ، ملک پورہ۔ تو یہ ایڈجوائننگ ولیجرز جو ہیں، ان سے میری مؤدبانہ گزارش رہے گی کہ آخر کیا آپ انسان نہیں ہو؟ میں یہ نہیں کہہ سکتا فلانی بستی کے لوگ یہاں پہ یہ سب کچھ کر رہے ہیں، کیونکہ ایڈجوائننگ ولیج جو ہے، یہ انہی کا قصور ہے اور انہی میں سے کوئی ایسا شخص ہے جو ہر روز یہاں پہ گندگی کے ڈھیر جمع کرتا ہے۔ کیا وہ مسلمان نہیں ہے؟ کیا وہ انسان نہیں ہے؟ کیا ہماری تعلیم یہی ہے؟ أسۍ آیہِ وٕنۍ جمعہ نماز پٔرِتھ۔ جمعہ نمازِ ہُنٛد مُدعا تہٕ مقصد چھُ یِہوٚے، اَمیُک فلسفہٕ چھُ یِہوٚے۔ اگر أسۍ سورہ جمعہ کھولو، سورہ جمعہ کِس ٲخری، یہِ ہسا یہِ رکوعس منٛز چھُ اللہ تعالیٰ فرماوان، ییٚلہِ تُہۍ نماز ادا کٔرِو، جمعہٕچ نماز ادا کٔرِو، پتہٕ نیٖرِو تُہۍ، ژھٲنٛڈِو خۄدا صٲبُن فضل، تلاش کٔرِو تُہۍ حلال رزق۔ کیٛاہ یِہوٚے فضل ژھانٛڈِ نا یِم لُکھ، یِم زن وٕنۍ نماز پٔرِتھ آے، مگر پتہٕ کرن پننیو گرو منٛز یہِ گندگی، یہِ کوڑا کرکٹ، یہِ کرن ییٚتھس سون جمع۔ ایک تو یہاں پہ راہگیر جو ہوتے ہیں، ان کو پریشانی ہوتی ہے، اور ساتھ ساتھ یہاں پہ آوارہ کتے جمع ہوتے ہیں۔ اگر خدا نخواستہ وہی کتے کسی بچے کو، کسی جوان کو، کسی بزرگ کو یہاں پہ کھا جائیں گے تو کتنی وہ دکھ بھری بات ہوگی۔ تو لہٰذا گزارش یہی رہے گی، ہم انسان ہیں، ہمیں انسان ہونے میں ہی شرف ہے، اگر ہم انسان نہیں ہیں تو ہم حیوان ہیں۔ تو لہٰذا کر کے بحیثیت انسان ہی اس دنیا میں رہیں، اس معاشرے میں رہیں۔ یہاں پہ آپ دیکھ سکتے ہیں، یہ دیکھیں آپ، جو کوئی بھی گندگی ہو، غلاظت ہو، چاہے ڈائپرس ہو، پالیتھین ہو، یہاں پہ جس بھی قسم کی غلاظت ہے، وہ یہاں پہ جمع کی جاتی ہے۔ میں یہاں پہ ویری ناگ ڈیولپمنٹ اتھارٹی کے سی ای او صاحب سے گزارش کرنا چاہوں گا، جس طریقے سے دیگر مقامات پر ویو پوائنٹس بنائے جاتے ہیں، جو بھی بڑے بڑے جو پل ہوتے ہیں، ان کے بغل میں ایک چھوٹا سا حصہ رکھ کر ان کے بغل میں ویو پوائنٹس بنائے جاتے ہیں، اور یہاں پہ ایک اچھی جگہ ہے، اگر یہاں پہ ایک ویو پوائنٹ بنا دیا جاتا، کیونکہ موسم گرما میں یا سردیوں کے ایام میں ہی جب کوئی بزرگ یہاں سے گزرے گا تو ییٚتہِ بنہِ اَکہِ قٕسمٕچ اکھ تھکہٕ پیٚنٛڈ تہِ۔ بُزرگ اِنسان، یِمن زَن بور چھُ آسان، کُنہِ تہِ قٕسمُک تکلیٖف چھُ آسان، تھکھ ہیٚکن ییٚتہِ سون دِتھ، سُہ تہِ چھُ اجرٕے۔ سُہ پونٛسہٕ یُس زَن لُکن ہٕنٛدیو ٹیکسو ذٔریعہٕ چھُ نیران، عام لوگ ٹیکس دیتے ہیں، بچے سے لے کر بزرگ تک ہر کوئی ٹیکس دیتا ہے، تو یہ ٹیکس پیئرس کا پیسہ ہے۔ ہم گزارش کرتے ہیں ویری ناگ ڈیولپمنٹ اتھارٹی کے سی ای او صاحب سے، میونسپل کمیٹی ڈورو ویری ناگ کے ای او صاحب سے بھی گزارش رہے گی، آپ مہربانی کر کے کچھ فنڈز اجرا کر کے یہاں پہ ایک ویو پوائنٹ تشکیل دے، تاکہ یہ جو پورا ایریا ہے یہ کور ہو جائے اور یہاں پہ کوئی بھی گندگی، غلاظت جمع نہ ہو پائے۔ چونکہ أسۍ چھِ اِنسان، یِتھ کٔنۍ زَن مےٚ عرض کوٚر، أکِس اِنسانَس سٕنٛدِ خٲطرٕ کۭژاہ چھِ صفٲیی۔ بحیثیت مُسلمان اگر أسۍ کَتھ کَرو، بحیثیت مُسلمان چھِ سٲنۍ تعلیٖم یی، صفٲیی چھُ نٮ۪صٕف ایٖمان۔ پَتہٕ چھُ اِنسانَس نٮ۪صبٕے ژھانٛڈُن۔ صفائی آدھا ایمان ہے، یہ ہماری تعلیم ہے۔ تہٕ تِم اِنسان یِم زَن یہِ گنٛدٕ کَران چھِ، یِم زَن یِم غلاظت جمع کٔرِتھ، ڈایپٲرٕس اورٕ اَنن، بیٚیہِ کُنہِ قٕسمٕچ گنٛدگی اَنن، پَتہٕ کَرن ییٚتہِ سون جمع، بیٚیِس اِنسانَس دِن تکلیٖف۔ تِم سونٛچن پننِس حساب، تِم کرن پننِس پانس محاسبہٕ زِ أسۍ کتھس یِوان چھِ۔ یہاں پہ آپ دیکھ سکتے ہیں، ایک مشہور نالا ہے، ویری ناگ نالے ساندرن۔ ییٚلہِ یتھ آب چھُ آسان، خۄشک سٲلی چھِ، لُکھ چھِ بارو دِوان، شیٖن کیازِ چھُنہٕ، روٗد کیازِ چھُنہٕ۔ ٲخٕر کار ییٚلہِ زن أسۍ خۄدا صٲبنٮ۪ن نعمژن سۭتۍ یِہوٚے قدٕر کٔر، یِہوٚے حال کوٚر، جب ہم نے ان کی قدر نہیں کی تو حالات بھی ایسے ہیں، تو آسمان بھی اللہ تعالیٰ سخت بنا رہے۔ تہٕ سون چھُ بُزرگ، ییٚمِس سۭتۍ کرو کتھ۔ جناب، تُہۍ چھِو یژھان زانُن، تُہۍ وٕچھِو یہِ گنٛدگی، غلاظت ییٚتہِ سون جمع کٔرِتھ، یہِ چھِ سڑک، بچہِ چھُ پکان، بُزرگ چھُ پکان۔ مےٚ کَرے گُزٲرِش ڈپارٹمنٹس، ییٚتہِ سون بنٲیتو کینٛہہ شَڈ رژھا، وِو پویِنٛٹ، تاکہِ بُزرگ اِنسان اگر تھکہِ پتہٕ دی تھکھ تہِ، یہِ گنٛدگی گژھِ نہٕ دوٗر۔ تہٕ یِمن لُکن کیٛاہ میسیج روزِ تُہنٛدِ طرفہٕ، یِم زن ییٚتہِ سون جمع کٔرِتھ؟ یِم کتہِ ماننے؟ یِم مانن نہٕ کینٛہہ۔ یِم انن بیٚیہِ اورٕ یورٕ، یِم چھِ یِوان بڈگوم پٮ۪ٹھ، پونزو پٮ۪ٹھ، گورناڈ پٮ۪ٹھ ترٛاوان یپٲرۍ ژھۄٹھ۔ تۄہہِ چھُوا باسان یِم چھِ اِنسان؟ نہ، نہ، نہ۔ ہیٚکہِ نا یِم اِنسان؟ نہ، نہ، نہ۔ بِلکُل۔ حظ، تُہۍ چھِو بُزرگ اِنسان، تُہۍ آیوٕ صُبحَس، پَگاہ چھُ شیٖن، ییٚتَس سون گوٚو ہوٗن اوس، جانوَر اوس کانٛہہ، چوٗنٛکہِ ییٚتَس سون یہِ غلاظت چھِ آسان، گندگی چھِ آسان، तेंदुए आजकल रिहायशी बस्तियों की तरफ निकलते हैं। आजकल हम देखते हैं जंगली जानवर जो है रिहायशी बस्तियों की ओर जाते हैं और वजूहात यही है, इनको यहाँ पे खाने की चीज़ें फराहम होती है, वो इन्हीं जगहों पे बैठते हैं। कल अगर कोई बुज़ुर्ग यहाँ पे हादसे का शिकार हो जाता है तो क्या जवाब देंगे वो अल्लाह ताला से? یِمن لُکن کیٛاہ ؤنِو تُہۍ؟ خاص طور تہِ اگر أسۍ بڈگُنڈٕچ کتھ کرو، پونزوٕچ کتھ کرو، ژوٗنٛٹھۍ پورِچ کتھ کرو، یا ملک پورہ چھُ، گُرۍ ناڈ چھُ، یِمن لُکن کیٛاہ روزِ ادبن تُہنٛدِ طرفہٕ گُزٲرِش؟ نہ حظ، سانہِ طرفہٕ گُزٲرِش چھِ یہِ، اتھ بنٲیِن کُنہِ جایہِ ٹرٛنچ، ٹرٛنچس منٛز تھٲیِن۔ چوٗنٛکہِ ڈمپنگ سایٹ چھِ برونٛٹھ کنٕے، ییٚتہِ پٮ۪ٹھ لگن 2 منٹ لگن اوٚتام۔ ییٚلہِ تِمو یوٚتام واتنوو، ییٚتہِ پٮ۪ٹھ ہیٚکن نہ تِم 10 قدم کٔرِتھ۔ گاڑٮ۪ن منٛز، یِم چھِ انان گاڑٮ۪ن منٛز ژھٕنان دٕنِتھ ییٚتہِ ژھیوٚن۔ گاڑٮ۪ن منٛز بران تہٕ ژھٕنان دٕنِتھ ییٚتہِ ژھیوٚن۔ اورٕ چھِ انان یارٕ گاڑٮ۪ن منٛز، ترٛاوان چھِ ییٚتہِ ژھیوٚن۔ ترٛاوان یَتھ سانٛترِ۔ تُہۍ چھُوا پانہٕ وٕچھمٕژ تِم؟ اہن حظ، اَوا، یہِ چھِ وٕچھان پانہٕ یِم۔ ٹریکٹرن منٛز چھِ انان، ژھٕنان چھِ یپٲرۍ دٕنِتھ دٕنِتھ۔ مؤدبانہ گزارش یہی رہے گی عوام الناس سے، آؤ سب مل کر ہم قدرتی وسائل کو تحفظ دیں۔ سٲنۍ چھِ آسان پرٛٮ۪تھ ساتہٕ یِہوٚے کوٗشِش۔ تمام ناظریٖنَن چھُس بہٕ گُزٲرِش کران، ویٖڈیو کٔرِو تُہۍ شیئر، تاکہِ یہِ واتہِ کنسٔرن اتھارٹیٖزن تام تہِ، تہٕ بیٚیہِ واتہِ تِمن لوٗکن تام یِم زن یہِ کٲم چھِ کران۔ وٕچھِو حظ، ییٚتٮ۪تھ سون چھُ یہِ مخصوٗص جگہ، یہِ چھُ روڈ ہن ییٚتہِ، یپٲرۍ چھُ پٔتۍ کِنۍ نالہٕ۔ چوٗنٛکہِ خۄشک سٲلی چھِ، موسمی حالات چھِ تۄہہِ سارنٕے پَے، مےٚ چھُنہٕ وَننٕچ ضروٗرت کینٛہہ، مگر دِل چھُ دَزان، تِمن اِنسانن چھُنہ ضمیٖر دَزان کینٛہہ، یِم زن یہِ گندگی، یِم زن یہِ غلاظت پننیو گرو منٛز کٔرِتھ پتہٕ سڑکہِ پٮ۪ٹھ ترٛاوٕنۍ۔ گھروں میں گندگی نکلے گی، میں یہ نہیں کہتا، پالیتھین بند نہیں ہوں گے جب تک نہ کہ پوری طریقے سے بین ہو جائیں گی کمپنیاں۔ یہِ نیرِ تیٖتِس کالس، مگر تٔمِس اِنسانس چھُنہ یہِ عقل، تٔمِس چھُنہ یہِ شعوٗر، سُہ چھُنہ ماجہِ زومُت کینٛہہ زِ بہٕ اَنہٕ یہِ گرن منٛز، گاڑِ منٛز اَنہٕ یا بیٚیہِ کُنہِ ٹھیلس منٛز اَنہٕ، پتہٕ دِمہٕ دٲرِتھ یا سڑکہِ پٮ۪ٹھ، ییٚتٮ۪تھ سون گژھن آوارٕ ہوٗنۍ جمع، سُہ کھیٚیہِ پگاہ کٲنٛسہِ ہٕنٛدِس بچس یا کٲنٛسہِ بُزرگس واتہِ تکلیٖف، تٔمۍ سٕنٛدِس عیالس سۭتۍ کیٛاہ کرِ پگاہ خۄدا؟ یہِ چھُنہ تٔمِس یہِ احساس کینٛہہ۔ ہم تو انسان ہیں، ہمیں انسان ہو کے جینا ہے۔ تُہۍ وٕچھِو، کٔشیٖرِ منٛز ٲسۍ نہٕ کانٛہہ تہِ اوس نہٕ ہٮ۪کان ایئر پولیوشنس پٮ۪ٹھ کتھٕے کٔرِتھ کٔشیٖرِ حوالہٕ، چوٗنٛکہِ ییٚتہِ اوس واریاہ اصل ماحول، ییٚتیُک ہوا اوس، یہِ اوس تقریباً 99% اوس یہِ ٹھیٖک روزان ہمیشہِ۔ مگر آج کل آپ دیکھیں گے کہ ریشو کس قدر بڑھ گیا ہے، تو آنے والے سمے میں اگر حالات ایسے ہی چلتے رہے تو کشمیر میں بھی ایئر پولیوشن ایسا ہی بڑھے گا جس طریقے سے دہلی کے حوالے سے باتیں ہوتی ہے۔ ذرا یہاں پہ دکھاؤ۔ وٕچھِو حظ، یہِ چھِ حالت۔ تُہۍ وٕچھِو، چاہے لِفافن ہٕنٛز کتھ کرو، ڈایپرن ہٕنٛز کتھ کرو، یہِ گژھِ صُبحٲے، پگاہ گژھِ یہِ واش آوُٹ، یُس زن یتھ روٗد پیٚیہِ، شیٖن پیٚیہِ، یہِ گژھِ واش آوُٹ، یہِ سیٚدِ بیٚیہِ دٔریاوَن منٛزٕے۔ ٲخٕر کار بنوو اَسہِ پننہِ خٲطرٕ زہر، یہِ بنوو پنٕنۍ زندگی، بنٲو أسۍ پننہِ خٲطرٕ پانے أجیٖرن۔ تو لہذا ہمیں سنبھلنے کی ضرورت ہے، ہمیں ان چیزوں پہ محاسبہ کرنے کی ضرورت ہے، ہمیں اپنے آپ کو بدلنے کی ضرورت ہے، تب جا کے ہم صحیح انسان کہلانے کے لائق ہوں گے۔ شکریہ۔